السلام علیکم پیارے بچو، آج کے سبق کا عنوان ہے شری رام چندر جی۔ رام چندر جی ہندوؤں کے اوتار ہے۔ دوسرے مذاہب کے لوگ بھی ان کو عزت کی نگاہ سے دیکھتے ہیں۔ رام چندر جی اجودھیا کے راجا دشرتھ کے بیٹے تھے۔ راجا دشرتھ کی تین رانیاں تھیں، کوشلیا، کیکی اور سمترا۔ ان رانیوں سے چار بیٹے ہوئے، رام چندر جی، بھرت، لکشمن اور شتروگھن۔ رام چندر جی بڑی رانی کوشلیا کے بطن سے تھے، بھرت کیکی سے، جبکہ لکشمن اور شتروگھن سمترا سے پیدا ہوئے۔ ان میں رام چندر جی سب سے بڑے تھے۔ وہ بڑے نیک، بہادر اور عقل مند تھے۔ دستور کے مطابق راجا کے تخت کا وارث بڑا بیٹا ہوا کرتا تھا۔ راجا دشرتھ بھی اپنے بعد اپنا راج پاٹ رام چندر جی کو ہی سونپنا چاہتے تھے۔ جب کیکی کو راجا دشرتھ کی اس خواہش کا پتہ چلا تو وہ بڑی خفا ہوئی۔ وہ نہیں چاہتی تھی کہ ان کا سوتیلا بیٹا رام چندر جی اجودھیا پر راج کرے۔ وہ اپنے حقیقی بیٹے بھرت کو راج گدی پر دیکھنا چاہتی تھی۔ سون ٹاپک چھُ آز شری رام چندر جی۔ رام چندر جی یُس اوس، یہِ چھُو تۄہہِ پتہٕے، یہِ اوس ہِندوٗوَن ہُنٛد اوتار۔ اوتار کَتھ چھِ أسۍ وَنان؟ اوتار چھُو پَے تۄہہِ؟ اوتار گوٚو یُس بھگوان سٕنٛدِس روٗپَس منٛز یِمَن آسان چھِ۔ گوٚو تَس چھِ وَنان ہِندوٗ لوگ رام چندر جی۔ دَپان اَتہِ ٲسۍ دوٗسری مذاہِب، مذاہِب گوٚو مذہبُک جمع، مذہب گوٚو واحد، مذاہِب گوٚو جمع۔ اَتہِ ٲسۍ واریاہَن مذہبَن ہٕنٛدۍ لوٗکھ، یِم زَن أمِس عزتہٕ نظرِ ٲسۍ وٕچھان۔ نگاہ گٔے نظر۔ کٔمِس ٲسۍ وٕچھان، عزت کٔمِس ٲسۍ کران؟ رام چندر جی یَس۔ رام چندر جی یُس اوس، یہِ اوس راجا دشرتُن نیٚچوٗ۔ تہٕ راجا دشرتھس آسہٕ ترٛےٚ کورِ۔ أکِس اوس ناو کوشلیا، کیکی تہٕ سمترا۔ تہٕ یِم یِم ترٛےٚ کورِ آسہٕ، یِمن زاے، یِمن اَتھِ ٲسۍ ژور لٔڑکہٕ۔ أکِس اوس ناو رام چندر، بیٚکِس اوس ناو بھرت، بیٚکِس لکشمن تہٕ ژوٗرمِس اوس ناو شترگھن۔ رام چندر جی بڑی رانی کوشلیا۔ یُس یہِ رام چندر جی اوس، یہِ اوس بجہِ کورِ ہُنٛد نیٚچو۔ أمِس کٔمۍ سُنٛد نیٚچو؟ ییٚمِس کوشلیا ناو اوس۔ بطن گوٚو أمۍ سٕنٛدۍ، یہِ اوس أمۍ سٕنٛزِ یٔڈ منٛز درٛامُت۔ بھرت کیکی سے جبکہ لکشمن اور شتروگھن سمترا۔ بھرت یُس اوس دوٚیُم ہیوٗ لٔڑکہٕ، یہِ اوس کیکی أمِس زامُت، کیکیَس۔ تہٕ ییٚلہِ کہِ زَن لکشمن تہٕ شتروگھن اوس کٔمِس؟ تٔمِس ٲسۍ زٕ نیٚچوۍ۔ کٔمِس؟ سمتراہَس۔ شتروگھن اوس أکِس ناو تہٕ لکشمن اوس بیٚکِس ناو۔ تہٕ یِمو منٛز اوس رام چندر جی ساروِیو کھۄتہٕ بوٚڑ۔ تہٕ یہِ اوس رام چندر جی یُس اوس، یہِ اوس واریاہ رُت تہِ، بہادُر تہِ اوس، عقل مند تہِ اوس۔ تہٕ دَپان یُس یِہُنٛد بَٹَن ہُنٛد رِواج چھُ، اَمہِ حِساب چھُ یِم زِٹھِس نیٚچوِس پنٛنہِ ییٚمیُک وٲرِث پَتہٕ بَناوان، پنٛنہِ جایدادُک۔ وٲرِث گوٚو مٲلِک، یعنی کہِ یِم ٲسۍ یَژھان أمۍ سٕے وۄنۍ اَمیُک حقدار، وٲرِث وَنو أسۍ، یُس حقدار آسان چھِ، أمۍ سٕے یَژھان بَناوُن۔ کَس؟ رام چندر جی یَس۔ راجا دشرتھ بھی اپنے بعد اپنا راج پاٹ رام چندر جی۔ راجا دشرتھ تہِ اوس، یہِ تہِ اوس دَپان، یہِ گوٚژھ میٛانہِ گَدِ پٮ۪ٹھ وۄنۍ بِہُن، بہٕ دِمہٕ ہا یہِ أمۍ سٕے سونٛپہٕ ہا بہٕ۔ مگر یُس یہِ کیکی اوس، یہِ اوس دَپان راجا دشرتھ، أمِس ٲس نہٕ اِکھا وٲحِش کینٛہہ۔ یُتھُے أمۍ یہِ بوٗز تہٕ یہِ گٔے ناراض۔ کیٛاہ گٔے؟ خفا ہونا گوٚو ناراض ہونا۔ سۄ ٲس نہٕ یَژھان کینٛہہ کہِ تٔمۍ سُنٛد یُس سوتیلا بیٹا، یعنی کہِ وۄرٕ نیٚچوٗ رام چندر جی یُس اوس، یہِ کَرِ ہے اَتہِ راج، یہِ گوٚژھ اَمیُک وٲرِث گوٚژھ نہٕ یہِ بَنُن کِہیٖنۍ، یعنی کہِ یہِ چھُنہٕ اَمیُک حقدار کینٛہہ۔ وہ اپنی حقیقی بیٹی بھرت کو راج پر گدی پر دیکھنا چاہتی تھی۔ یہِ ٲس دَپان، یُس مےٚ پَنُن اَصٕل نیٚچوٗ چھُ، ییٚمِس بھرت چھُ ناو، أمۍ سٕے سنٛبھالہو یہِ پَنٕنۍ گٔدۍ تہٕ پَنُن جایدادُک وٲرِث بَناوہون یِہوٚے۔ کیکی نے ایک بار راجا کی جان بچائی تھی، جس کے بدلے میں راجا نے ان کی ایک مانگ پوری کرنے کا وعدہ کیا تھا۔ دَپان یُس یہِ کیکی ٲس، أمۍ چھِ راجَس اَکہِ دۄہ جان بچٲومٕژ، تہٕ مگر اَتھ ٲس کنڈِشن۔ کنڈِشن ٲس یہِ کہِ أمۍ اوس أمِس کیٛاہ تام وعدٕ کوٚرمُت، دوٚپنَس، "مےٚ بچومَتھ ژٕ، مگر میٛٲنۍ اَکھ مانٛگ چھے پوٗرٕ کَرٕنۍ۔" کیکی نے اس موقع کو غنیمت جانا اور مانگ کی کہ رام چندر جی کو 14 برس کا بنواس دیا جائے۔ دَپان أمِس باسیٛو اَمے ساتہٕ کیکیَس، دوٚپنَس، "وٕنکیٚنسٕے ہٮ۪کہٕ بہٕ أمِس سُہ مانٛگ مٔنٛگِتھ، یہِ مانٛگ أمِس یُس کنڈِشن أمۍ تھٲومٕژ ٲس أمِس، یہِ گژھِ مےٚ وٕنکیٚنسٕے پوٗرٕ۔" تہٕ أمۍ زون اَمی ساتہٕ غنیٖمت، أمۍ ووٚن أمِس، دوٚپنَس، "رام چندر جی سوزون 14 ؤرِین بنواس دیا جائے، یعنی کہِ جنگلَس منٛز، اور بھرت کو گدی پر بٹھایا جائے۔" تہٕ یُس یہِ بھرت چھِ، یہِ تھاوون گدِ پٮ۪ٹھ، یِہوٚے سنبھالہِ اوٚتام یہِ چارٕج وارٕج، تہٕ رام چندر جی سوزون بنواس۔ راجا دشرتھ چونکہ وعدے کے پکے تھے، اس لیے انہیں کیکئی کی یہ ضد پوری کرنا پڑی۔ راجا دشرتھ نے رام چندر جی کو مجبور بنواس کا حکم دیا۔ دَپان یُس یہِ اوس راجا دشرتھ، یہِ اوس پننہِ وعدُک پوٚک، کیازِ أمۍ اوس اَکہِ دۄہ أمِس یہِ کنڈِشن تھٲومٕژ، میون یہِ وعدٕ کٔرۍ زِ پوٗرٕ۔ تہٕ وۄنۍ گوٚو یہِ مجبوٗر أمِس یہِ وعدٕ پوٗرٕ کرنہٕ خٲطرٕ۔ یہِ روٗز کیکئی اَتھ ضِدَس پٮ۪ٹھ، دوٚپنَس، یُس یہِ رام چندر جی چھِ، یہِ سوزون بنواس۔ بنواس گوٚو جنگلَس منٛز سوزون، یعنی کہِ گرِ کوٚڑُکھ یہِ، کوٚت کوٚرُکھ یہِ مجبوٗر گژھنہٕ خٲطرٕ؟ جنگلَس منٛز۔ بنواس کیٛاہ گوٚو؟ جنگل۔ تہٕ سوٗزُکھ رام چندر جی 14 ؤرِین جنگلَس منٛز، کیازِکہِ یُس یہِ راجا دشرتھ اوس، أمۍ اوس أمِس وعدٕ کوٚرمُت، دوٚپنَس، یُس تہِ مانٛگ ژٕ مےٚ پوٗرٕ یہِ، یُس ژٕ مانٛگ مےٚ کَرَکھ، یُس ژٕ کنڈِشن تھاوَکھ، کیازِ أمۍ اوس نا بچومُت یہِ اَکہِ دۄہ، تہٕ سُہ ہسا کَرٕ بہٕ پوٗرٕ۔ تہٕ ہُمۍ تہِ زون یہِ کہِ اَمہِ ساتہٕ موقعہٕ، تہٕ أمۍ ووٚن أمِس یِہوٚے کَتھ کہِ یہِ رام چندر جی سوزون بنواس۔ تہٕ اَمہِ موٗجوٗب پیوٚو أمِس پَتہٕ 14 ؤری جنگلَس منٛز روزُن۔ اَمہِ پَتہٕ وٕچھو کیٛاہ گژھِ، سُہ وٕچھو صُبحَس۔